Yeten korkun şu işarı, agar mı çürümüz kun ye işarı şu. Çürümüz de önyüksa kurbatı, yetim atı masakin. Başı üstelik güzariş karan, ulumahar yuvanyum yukozdu. Minhu, minhu şu işarı Rajaba Mayat. Rajaba Maytısın miras. Emis os, Resulü Khuda sallallahu aleyhi ve sellem. Treymi do şamas te ahandi nay kharat karan. Satmi do şamas te ahandi nay kharat karan. Pandahimi dohti, satjihimi dohti, şehir etti de vahirdi. Karan ulumahan yuvanyum yukozdu. Falsafaya çıkardı. Yani zurimiz karnas kya falsaf çıpaydı. Ahtya lajuk çıpaydı. İkya içi karan. Lokçı yavli perti bacı yavli. Sakin farzukuhum ve kulu lahum kavlam marufa. Yedi kan mayat yem dünya ne yaranşı tü yem saat su ne yaranşı ya dost muz ya rahat ismi em saat şa asan halat setha nagufta bir emi gara em sayet mi kalkın hin em saat sirip ah kıvım yuvan karın yem mayıtas, mayıtasın tacizu takvi. Yani yem mayıtası kuskun boti, dafan karını tiyer boti. Atmos kakna anı. Mali kasçın bana ni kam zan kakna. Şu anan hamsay, ya yar aş, dost aş, ya aşna var. Şu şu anan bağlı, çay. Ya iş üstü bana anı. Şu şu asan bıçar da imsatın gamısınız bereşan. Ya da asan na imsatı röpye daha çalış. Ya ağaçtanız tuva çıktı bana. Aynı batı çı kapan dafan gerit yun gasın ro, yun gasın rozan. Su yun gasın şu yutun nafar dahçı azan anısman zanyi çı tulan huy varmaz. Şa yutun kaha batı ağaçnav yuvan şu ağaçnav bayi ya ağaçnav yi. Yem saat demiz aynı gerçi zanyi uçan çı demiz saat çı bey tulan batmaz. Yem saat emis maytas yar yi dost yi umrihun. Em saat içi huy vatan go. Yaman don tren don şu yun gasın rozan sirip döz yatu. Ne şu siyasi guftarız icazet, ne şu dünyayı guftarız icazet. Pat kya şu çürme do yuvan karın. Tu parmağı İza hazara kismata. İza hazara kismata. Ve İza yedi hasa vaati bagranuk time. Bagranuk time. Taksim karnuk time. Ami doha kya çoğun karu? Tur mi doha ami doha çoğun? Yar dost yuvan, hamsa yuvan. Pat heko ami saatan kaht kiret kafna kemanyo. Ami saat çoğun asan khush yuyu thoda. Ami saat çoğun asan gam pam kiyin. Ami saat manu boylkas. Mülk hayvanı emin sey, tohime şu pata ye kafın kaymaz ummet em saat. Ye sabun çöğüt kaymaz emin. Ye vahane piyote, otre piyote ye kharcaat vadar, yüçü vana em saat bilçer. Çakin tren doğan çun ye vana bıçar ki. Ne çu bahra tren doğan emin kaham anna. Yüçü sirip, emin sirip tren doğan yasa ye hosla abza ye karna. Çen çan işte de kakin. Zor bir doğuş çayeti behvan, asıl pört, tamok tiçi çavan, çay tiçi çavan, çen çen tiçi karan. Asna gimde, asna tiçi thoda, buhut, yani muskura, muskura, muskura hayi tiçi çavan. Ay tiçi vatan kaat. Emis maytas gön unta jesu takvi. Yine bahar roze emis. Agar emis panas guzar uos, panintis varasata os, ya nakdi cünüs oğuz, eti şu yık kapındaki konusu vatan emiz ayınca emiyatı, miras bertu. Patı şu daban emiz ma oğuz karzı varzı, kohun dosu sülü var şu yakın ayet hesab, emiz kuda oğuz karzı, ya yim adari kansi, ya umudu ma oğuz kansi, yim çiğiz dışı emiz adı yuvan karnı. Patı şu yuvan uçunu emiz, emiz kihar umudu patkun, biz zemin. Emiz kya ruhut batkum.
اتن چاسان نفر دا سمیت اولل قربا ول یتامات ول مساکین کیا چوری می دو چھ حکم انیوک سوان امی گامک یا امی علاقہ کیا امی بستی ہن اولل قربا اولل قربا گئی پرن اش ناون بنیو پگا چا چوری تو یزو تو اولل قربا اش ناو بیے وچھو کان غریب ماچو یتیم ماچو کان تیمن تی دیو دعوت تیمن تی ونیو تو ہس چھو پگا چای دام چن سان پتہ چھن برہ کن یوان کر یتیم تو مسکین اس امس سن یہ لین دین کی امس چاو تو کھو کر رخصت قولو قول لہم اروبا خوشی دل سا ہاں اگر کی پرون پلو آمس مائت سند اگر باسوس کان یہ زیادہ غریب تمس ہے یہ قمیض یزار کر تو قبول مہربانی کرت یہ مے مول سند یہ گئی ذہن یا زن آہ مے ماج ہند قمیض یزار یہ ہسا گئی قبری چا قولو قول اروبا پت رود ات قربا قربا گئی اش ناو اش ناون من آسان اڑ دوری کی اش ناو اڑ نزدیکی کی اش ناو نزدیکی کی اش ناو مانی گو اڑ زیادہ قریب اش ناو آسان اڑ دوری پہم آسان مثلاً باب تھر بین تھر نزدیکی ماستر بوئی پتر بوئی نزدیکی بیاکھ ماستر بوئی سن ماستر بوئی پتر بوئی سن پتر بوئی دوری گو دوری کی رشتہ دار تھی تو نزدیکی کی رشتہ دار تھی تم رشتہ دار تمن امہ مز وات مثلاً اخ نفر موت بوئی امس امس بوئس وات حص اگر بوئی مگر یپ امس بچہ پن تیل واتس نا حصہ کی تیل واتان شرین اتھے پاٹھ کڑب زندہ تو امس نیچو مومت امس نیچو مومت پتہ وچان امس یہ گو محروم ہاں شر گئی محروم اہند شرین ون گوبر تہ گو محروم تہ امی وراثت مگر تہ مودو مول تہ گو محروم امہ سات کت ماتم وت مگر ان تار فکر قرآن مجید حکم یت مز اللہ تعالیٰ ان محروم کران کیاز ون بڑھ بب سی اتھ وراثت ون انتقال آن تہند سی ناوس ون اہندس نیچو سندس ناوس ترم کہ لہذا تر پت ہمن بچن کہین مگر ان کرو قولم معروفا ان تھوت تلت ات تھوت تلت دن امہ وراثت مز کیسا سکیل لگ نا یعنی کوتا وات سو سکیل لگ نا ان امہ مز دن کیسا تو یہ امے ژورم دہ کر ژورم دہ تہ ہو پچھوار دہ تک اگر اڑہن امہ دہ پر روز یہ ہو پچھوار دہ تک کی امہ دہ تہ یہ ہسا یہ سمان یہ ہو اگر اڑہن امہ دہ پر روز یہ ہو ژتجیم دہ تک تو پتہ کیا گا کچھ قسم ان لوگ تری قسم اولول قربا گڈنیت سے ذکر اش ناون توے چھ حکم صلہ رحمی کریو اش ناون گو اگر ات گامس من امس رشتہ دار دہ قریبی رشتہ دار دہ مگر یہ غریب صاحب مایت چھ غریب امس چھ سارنی اش ناون تیل امس چھ سارنی اش ناون ضرورت کہین اگر سارنی ون مگر ساد پٹ تب تک چاہے دام چیو سانی بت نہ چھ اس رونمت چاہے دام چیو سانی ہمن گژھ نہ ملال گژھن کہ بت بنو نا ات کہین اگر وی بت تہ رنگ دیتن خاک سیتن گوگجن ست پھل سمس زیادہ پن پان داوس لاگن کہین کی یہ سوری وتان مائت سند مز اس مود یہ گھ خرچ گھن تم سند مز تو اگر وی امیر آسان یہ امس خرچ امس انگنی اش ناؤ پوش ناؤ بیس وچن یتیم مہان امس نا بےکس کھان مسافر کھان تمن تمن آنگنس من حوصلہ افزائی کر تمن بت پھول کھا ٹھیک پہ پتہ رخصت تمن کرل قربا پتہ تمن رخصت کرن قولو لہم قولو معروفا تمن حسن سلوک ستن رخصت کر تو اس یہ کھاون ویزا حضر القسمت اولل قربا ول یتامہ ول مساکین فرضکوہم فرضکوہم پس کھیوک تو چھوک کم کھیوک تو چھوک امہ سات اتھ سمیمت اولل قربا یتیم تو مسکین فرضکوہم منہ
امی منز امی منز کیا یو کیو کمی منز کیا ہوگا مائت سنت میراث یعنی یس خرچ ات گچھ سو گچھ مائت سنت میراث گو یس ام میراث ترو ات چھ کہنت کیا امس صدقاس منز دیون چھ منہو منہو چھ اشارہ راجبا مائت راجبا مائت سنت میراث یعنی یہ تلیو پتہ یعنی حساب کریو یہ تلیو امس کوتا چھ وراثت تہ تم حساب تلیو تو وای سمجھ یس یم فرض کو ہم یہ چھ امر یہ چھ حکم پاس یم کیا یخت چھ ترن ہن ظاہری ذکر آیا اولل قربا یتاما مسکینا فرض کو ہم بس یم کیا یخت چھ یہ چھ حکم کو دا نتہ ون تو کمہ دہ ان قربا یتن کوکن اشارہ اگر نہ ژورمس کن یہ اشارہ ژورم دہ انک سا قربا تو یتیمات مساکین بس تیل گزارش کران علما یہ ون یہ کس دو چھنا اگر ژورم دہ حصہ کات وت باغر امس مائت سن کم زیادہ اتی وتی ہے امس رود ون یہ وراثت یت کیاہ اتم یت بوت ہم ہم گسن شریف ہمن ہمن تر نہ کہین تہ سی زو معافی گوبریا تہ بودو مول مالس اسن تہ انتقال گومت کہین کولو کولو بچس علما ہن تیل ونان ہنفیان یا شافیان یا کمن تیل ونیو یہ آیت کت کتت چھ کت نیازس متعلق چھ کت خاندرس متعلق چھ اگر نہ یہ مائت سجس بارس من چھ منہو چھ اشارہ امس مائت سند وراثت من قولو لہم قولا معروفا پت کرو رخصت کیا عشن روزان ات قریبی عشن آسان زن یا مرد تم روزان تم کڑوک نہ ژورم دہ کی تمن پند اڑی روزان پندہ تم بیاان زیادہ پہم قریب سہ روزان ثتمس تم گو ات یہ فلسفہ کہ امہ دہ سمروکھنا پوشنا امہ سات کرو خرچ تو پہ پڑو کلمات تو فرموک حضرت حمید بن عروج فرماوان من کراتل قرآن و ختمہ اس ہسا قرآن پڑے اس پہ کر ختم ات یعنی یہ مکلائے پڑھ یہ قرآن امس سا پڑان سما یقرو اربا الفا ملائک امس قرآن پڑھن ولس یل یہ دعا منگان ختم کر سما دعا یل یہ قرآن مجید پڑان پہ اختتام کران امہ قرآن مجید یہ سپار پڑان مثلاً پہ تل ات تھود یہ دعا منگان مائت سند خاطر فرموک سما دعا الدائی اربا الفا ملائک ثور ساس ملک امس امین کران ثور ساس ملک امس امین کران لا یزالو ات چھ تھک گھان لا یزالو یدعون و یستغفرون و یصلون علی دپان پتہ ہسا گھان کم لا یزالون گو ات چھ تھک گھان کی کت چھ تھک گھان کی یدعون یم چھ دعا منگان یم ملک ہم سندس گو تھک ہن پور قرآن ات گو تھک ام مکلو پڑھت پہ یہ دعا کران چھ کران دعا یل ختم پڑان پہ دعا کران پیر صاحب دپان ات دعا سکس اکس نفر سندس دعا سور سور ساس ملکہ آمین کران مگر تم ہسا آمین روزان کران لا یزال تک چھ تھک کہین یدعون دعا منگان امس مائت سند خاطر کیا منگان دعا بیچ منگان یس تک پھرون بیچ مغفرت منگان و یصلون علی یہ مائت بیچ سوزان امس پٹھ سلام تو درود گو
یوس ام دو اتی سورم چھ آسان ات ختم شریفس من چھ تلاوت یوا کرن کان چھ ختم قران پڑھن کان چھ کلمہ پڑھن اکثر چھ ختم قران پڑھن دپان یل ہسا یہ ختم قران یوا چھ اختتامس پٹھ یل یہ واتان چھ پت چھ دعا کران اکس اکس امین کرن والس چھ آسان ثم دعا یل پت یم دعا مانگن لاگان چھ الگ دعا یہ اربع الفا ملائک ژور ساس ملائک ات امین کران اکس سندس دعا لا یزالون یدعون لا یزالون تھک چھن کڑان تھک کا چھن کڑان تھک یدعون دعا منگنس یدعون چھ سیگے مزاریا یعنی یم چھ آز تہ منگان دعا پگہ تہ منگان دعا امس مائت سند خاطر و یستغفرون آز تہ منگان مغفرت پگہ تہ منگان مغفرت وَيُسَلُّونَ آوَتْ بِي يُسَلُّونَ چھو درودس متلق نبی رحمت صلی اللہ علیہ وسلم يُسَلُّونَ عَلَى النَّبِي پڑھو سا پانیس نبی ہے درود صلو علیہ وسلم تسلیما تاتین تی چھو یو ہے لفظ یتین تی چھو یو ہے لفظ اتین کیا چھو درود رحمت سوزان چھو امیس ملائک سوزان چھو امیس رحمت مگر آز تی سوزان چھو پگا تی سوزان پت کرک واش کرت کات خبر کانس ما رود شک یہ ہمیش کن یہ امی سات الا المسائی و الا الصبا صبح پٹ شام استام شام پٹ صبح استام پردو صبح پٹ شام استام شام پٹ صبح استام الا المسائی و الا الصبا صبا صبح پٹ شام استام پرات صبح پٹ شام استام پرات صبح پٹ شام استام امس مایت سند خاطر مغفرت ایمان منگنا ہم سنجس آمین اس ایمان سات ان خدایا کرس مغفرت یہ کم منا ملا مچھا یہ جائز دل یہ حدیث پڑھ میں یہ چھو تفسیر روح البیان یعنی اکی قرآن کی تفسیر اکی قرآنش تفسیر چھا روح البیان یہ اس بڑبر مطبر قرآن مجید تفسیر چھا بڑبر معتبر ییمک حوالہ تمام مفسر دیوان چھ تت منز چھ یہ کہ ییم سات ہسا قرآن یوان چھ پڑھن پت چھ یوان اختتام کرن پت چھ یوان تات سکن دعا مانگن اکس اکس دعا مانگن والس چھ ژور ژور ساس ملک امین کران مگر لا یزالون تت امینس چھ نہ تھک گژھان کیں یدعون اکھ چھ دعا مانگان و یستغفرون بیچ چھ مغفرت مانگان وَيُسَلُّونَ عَلَيْهِ بِچ اند خاطر رحمت منگا خدای است کر آمین الا المسائی ولا الصباح سپٹھن شام تا آج تہ سپٹھ شام تا پگہ تہ سپٹھ شام تا یہ حضرت حمزہ رضی اللہ تعالی عنہ یوس چچ باپ صاحب چھ حضرت رحمت اللہ علیہ صلی اللہ علیہ تو یاش پتہ سو کت پڑ گو شہید تمس کیا او کرن تہند شوش آو ثافن تہندین استخان تہند گوش مبارک آئے ژٹن تم آئے تمن آئے مال بنا تم آئے نال ترا کم سندس حضرت حمزہ یس زن چچ باپ صاحب چھ حضرت رحمت تم کم ٹر تم استخان ہندا ابو سفیان زنانی ابو سفیان یزید سد نانی یزید سد نانی ماریا سنج ماج کت کرو واج گو یہ اند پہ اوسمت ات قومس اگر وہ شہید گو حضرت حمزہ مگر پت کان ٹن کی پت نج ٹینٹ ٹن کی تمن آئی مال بنا پت شوش ثاپن کی پت اتھ رسول خود دپان یل یہ یم دنیا درو امس اس رسول خدا صلی اللہ علیہ وسلم تریم دو شامس تہند نئے خیرات کران ستم دو شامس تہند نئے خیرات کران پندہم دہ تتجیم دہ تی ریت تہ تو وہر اتن وچھو تھی یہ خدا دی نجات یہ حرام کن یہ حلال حضرت شاہ ولی اللہ محدث دہلوی تت پائک ولی تت پائک مفسر تت پائک محدث تت پائک بزرگ
سُہ دَپان تٔمِس مُتعلِق لیٚکھان ییٚلہِ سُہ ییٚمہِ دُنیا درٛاو ییٚلہِ سُہ ییٚمہِ دُنیا درٛاو تیٖتۍ ہسا سَمے فاتے پَرن وٲلۍ تیٖتۍ سَمے فاتے پَرن وٲلۍ شیٖتھ ختمہِ قۄران آیہِ کَرنہٕ ییٚتہِ چھُ یِوان اکھ ختمہِ قۄران کَرنہٕ تَتھ چھُ لَگان دۄہ چھُنا شیٖتھ ختمہِ قۄران آیہِ پَرنہٕ دَپان کلماتن چھُنہٕ شُمارا کیٚنٛہہ کلماتن چھُنہٕ شُمارا کِہیٖنۍ گوٚو ییٚلہِ اَتھ کُن گژھو اَتھ منٛز نیرن بلاغت ؤری سُہ کَتھ چھَنہٕ خۄدا تہِ نجات کیٚنٛہہ یہِ ٲس وۄنۍ اِشاراتن پٲٹھۍ کَتھ اَسہِ چھِ بیٚیہِ تہِ کامہِ پیٖنٛتہِ نا اکھ تہٕ تُہۍ نیرِو نہٕ تہٕ اِنشاء اللہ رحمان یُس یہِ آیت چھےٚ یہِ چھِ استدلال یعنی ییٚتٮ۪ن چھےٚ ژوٗرِمٕچ ژوٗرِم کرنس اکھ واضح گُنجٲیِش ژوٗرِم کرنٕچ اکھ واضح دٔلیٖل ژوٗرِم کرنٕچ اکھ حُکُم فرضُک حُکُم اگر نہٕ وۄنۍ یہِ تتھ سۭتۍ وابستہٕ چھُ مثلاً کانٛدر پیٖسا چھنہٕ ژوٗرمہِ سٕنٛز دٔلیٖل کینٛہہ یہِ اَتٮ۪تھ تیٚلہِ وَنان چھُس بہٕ تِمن یہِ کمہِ دۄہ چھِ کھیٚوُن تہِ چاوُن اتھ دۄہس کٔرِو سا تیٚلہِ ناو کمہِ دۄہ چھِ غریٖب اَنٕنۍ کمہِ دۄہ چھِ مِسکیٖن اَنٕنۍ کمہِ دۄہ چھِ اولوٗل قُربا اَنٕنۍ تہٕ کمہِ دۄہ چھِ کھیٚوٕنۍ کمہِ منٛز چھِ کھیٚوٕنۍ اگر یِم جواب دِن اتھ یہِ ہسا چھُ نیاز تہٕ تیٚلہِ مونُکھ نیاز تیٚلہِ مونُکھ نہٕ نیاز اگر ووٚنُکھ یہِ چھُ خانٛدر تہٕ خانٛدرُک دۄہ ما چھِ تقسیٖم بخشیٖم یِوان کرنہٕ خوشی آسان تیٚلہِ ؤنۍتَن زٕے دعوتہٕ چھِ اگر ووٚنُکھ پرٛٲیِش تہٕ پرٛٲیشَن چھِنہٕ اَتہِ کَتھٕے تَمہِ دۄہ کیٛاہ چھُ بٲگراونہٕ یِوان اگر ووٚنُکھ کھۄتنہٕ تہٕ کھۄتنُک دۄہ چھُ کھۄتنُک دۄہ کیٛاہ چھُ بٲگراونہٕ یِوان بہٕ چھُس تِمن یِم زَن ژوٗرمِس مُخٲلِف چھِ تہٕ ییٚمہِ آیہِ کٔریٖمہٕ نِشَن نیران چھُ اکھ استدال اکھ اکھ وَتھ اکھ اکھ وضاحت اکھ اکھ حُکُم اکھ ییٚلہِ ژوٗرِم آسہِ غریٖب غُربات ییٚتیٖم تہٕ قۄربا أنِوُکھ تِم کھیٚیُکھ مگر سادٕ پٲٹھۍ ییٚتٮ۪ن کَرٕ بہٕ گُزٲرِش سادٕ پٲٹھی اکھ سِنی نا اگر آسہِ گۄگجہِ نہ ترٛاوو پَنٕنۍ پٲٹھۍ دَدٕر گیٖر اَنو ژامنہِ کھٔنٛڈ اَنو دالار اَنو یہِ چھُنہٕ حُکُم یہِ ہسا یہِ وازوان ماز دَگو سادٕ پٲٹھۍ سادٕ پٲٹھۍ کَرو یہِ ژوٗرِم أتی یہِ ہسا یہِ لَگہِ تَتھ لطافت تہِ تہٕ أتی گۄبہِ تہِ نہٕ کٲنٛسہِ اَمہِ سۭتۍ چھُ مُژکری ژَلان اَمہِ سۭتۍ چھُ بیٚیہِ اَتھ گارَس بہار ہیوٗ یِوان یہِ چھُ گژھان خۄش آز آیہِ مےٚ ٲشناو یوٚتَتھ آز آیہِ مِسکیٖن ییٚلہِ یِم مِسکیٖن دہ چھِ اَتٮ۪ن بَتہٕ پھوٚل کھٮ۪وان ییٚلہِ یِم یتیٖم دہ چھِ اَتٮ۪ن بَتہٕ پھوٚل کھٮ۪وان ہُہ چھُ دَپان میٛٲنِس مٲلِس آسہِ جنت عطا آمُت کَرنہٕ أمِس چھِ تسکیٖنا گژھان آز ہسا کھیوٚو ییٚتہِ یتیٖمو بہٕ چھُس وَنان وۄنۍ یہِ آیہِ کٔریٖم بَنٲو خۄدایَن مگر استدال چھُس کران گامہِ منٛز ژوٗرمہِ اگر وۄنۍ یہِ ژوٗرمِس مُتعلِق چھَنہٕ یہِ دعوت بہٕ چھُس تیٚلہِ وَنان علماہَن تِم ؤنِن کَمہِ دۄہ چھِ کھیٚوٕنۍ یِم کَمہِ دۄہ چھِ سوٚمبراوٕنۍ یِم چھا کَمہِ منٛزٕ چھِ یُس یہِ مِنہوٗ چھُ مِنہوٗ مِنہوٗ چھُ أہنٛدِ وَراثتہٕ منٛز کانٛدِ وَراثتہٕ منٛز یعنی یہِ خرچات تُلِو أہنٛدِ میٖراث پٮ۪ٹھ تیٚلہِ ؤنِو اگر نہٕ یہِ ژوٗرمِچ دٔلیٖل چھےٚ یہِ مِنہوٗ کَتھ سۭتۍ چھُ وابستہٕ یہِ مِنہوٗ کَتھ سۭتۍ چھُ واٹھ کھٮ۪وان چھا صحیح تہٕ لِہذا روٗزِو تُہۍ خۄش اِنشاء اللہ رحمان سٲنِس یَتھ سادٕگی یۄس حنفِیَن ہِنٛز سادٕگی چھِ یُس یہِ ژوٗرمیُک بَتہٕ پھوٚل یا چایہِ دام چھُ فرضُکُہُم گوٚو کھیٚیُکھ تہِ تہٕ چایُکھ تہٕ خٲر